السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ أکِس لڑکس متعلق کتھ، یُس زن گاندربل چھُ اوسمُت روزان۔ دوستو، یہِ چھُ اوسمُت 17 وُہُر، أمِس چھُ اوسمُت ناو عمر طارق۔ دوستو، یہِ چھُ اوسمُت روزان کنگن گاندربل۔ دوستو، وٕنکیٚس چھِ أہنٛدۍ گرِکۍ کھٔتمٕتۍ أہنٛدِس کمرس منٛز۔ تتہِ چھِ یِمو وٕچھمٕژ کہِ أہنٛز ڈیڈ باڈی چھِ ٲسمٕژ فینس آویزان۔ أمۍ چھُ پنُن پان مورمُت، أمۍ چھِ پھٲسۍ دِژمٕژ پننِس پانس۔ دوستو، پُلیٖس چھِ اتھ پٮ۪ٹھ انویسٹیگیشن کران کہِ أمۍ کیٛازِ چھُ پنُن پان مورمُت۔ دوستو، اگر اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو، سُہ یِیِو تۄہہِ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس لڑکس متعلق کتھ، یُس تُہۍ سکریٖنس پٮ۪ٹھ چھِون وٕچھان۔ دوستو، أمِس بِچٲرِس چھُ بلڈ کینسر، أمِس چھِ 50 لچھ رۄپیہِ لگان علاجس۔ دوستو، وۄنۍ چھُسو بہٕ تۄہہِ رِکویسٹ کران، مہربٲنی کٔرِتھ کٔرۍزیو أمِس مدد۔ اکاؤنٹ نمبر ٲسِو تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان۔ دوستو، أمِس کٔرۍزیو ضروٗر مدد۔ دوستو، اگر نہٕ تُہۍ ہیٚکِو مدد کٔرِتھ، تیٚلہِ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ باقین لُکن تام، تِم کرن ضروٗر أمِس مدد۔ دوستو، باقٕے تُہۍ کیٛاہ چھِو اتھ بارس منٛز ونان، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ وُنِس تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، چینل کٔرۍزیو ضروٗر سبسکرایب۔ مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔